تن کو تا ظلم ور تو اس تا تی تی تا یی چ گار تی پر جای نه اوس هو اكو یو سهار اوس نه فاروق احمد گنای اس کرہما گاندربل کروزن ول اکمل انصار خوشک لات ذہین لڑکو اس شت ارنم تھس من نیو کی بیگونہ نوجوان جیل تھوک ایک ڈڈس ورس بند جیل من ترویت رود امس پیٹ ظلم تشدد جری اہر پور دیو تو کاس پات ملاقات کور اس نے سایت اصل پات ملاقات مگر امس اس نہ اتا نہ اس نے سکون واسان امس مےٚ دوٚپ أمِس یہِ کیٛاہ چھُے دوٚپُن کِہیٖنۍ نہٕ أمۍ آے لٲج زیٖر لَبہِ سۭتۍ تِم ٲسۍ وَنان ایس ٹی ایف کہِ تُہُنٛد گَرٕ چھُ مُجٲہِدی وۄنۍ چھِ أمِس یِم یِمَن تِم مِلٹَنٛٹ ٲسۍ وَنان یِوان تۄہہِ کیٛاہ جواب اوس اَتھ اَتھ کَتھِ یِمَن تہِ چھِ گان یِتھ کٔنۍ تُہۍ چھُو یِوان اَسہِ روبہٕ سان مطلب چھُو آسان أسۍ مہ چھُو ہٮ۪کان تۄہہِ یورٕ کٔرِتھ ؤنِتھ کِہیٖنۍ تِتھ کٔنۍ چھِنہٕ أسۍ یِمَن تہِ ہٮ۪کان کِہیٖنۍ ؤنِتھ مٔیی 2000-ہَس منٛز تھووُکھ أمِس ایس ٹی ایف کیمپَس پٮ۪ٹھ ناد ییٚتہِ راتَس بنٛد کوٚرُکھ تہٕ أمِس کوٚرُکھ زَبردست ٹارچَر راتَس صُبحَنَس لوٚبُکھ بیٚہما چوک گاندَربَلَس منٛز فاروق احمد گنایی سٕنٛز لاش